السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یتھ ویڈیوس منٛز چھِ اسہِ أکِس ویڈیو کلپہِ پٮ۪ٹھ ریئیکشن دِنہٕ وٲلۍ۔ یعنی دوستو، أکِس فیملی سۭتۍ سپدِ اکھ انسیڈنٹ، یہِ بوٗزِتھ چھُ اکھ انسان شرمنٛد گژھان۔ یعنی یِتھ لُکھ تہِ چھِ سانہِ کٔشیٖرِ منٛز روزان۔ یعنی دوستو، اکھ فیملی، ہسبنڈ وایف، یِم چھِ ٲسمٕتۍ گورنمنٹ ایمپلاے، یِم چھِ ٲسمٕتۍ دۄنوَے بٲژ دۄہس گژھان ڈیوٹی، گرِ چھُنہٕ اوسمُت دۄہس کٕہٕنۍ روزان۔ یِمو چھُکھ اوسمُت خانٛدرس خٲطرٕ کینٛہہ سٹاک تہِ کوٚرمُت جمع، یُس یِمو گرِ اوسُکھ تھوٚومُت۔ کینٛہہ ژوٗر چھِ آمٕتۍ، تِمو چھُکھ یِمن سورُے کینٛہہ کوٚرمُت لوٗٹ۔ یِہُنٛد وَنُن کیٛاہ چھُ اَتھ بارس منٛز؟ چلو، أسۍ ترٛاوو گۄڈٕنیتھ یَتھ ویڈیو کلپہِ کُن نظر، پتہٕ کرو أسۍ برٛونٛہہ کُن مزیٖد کتھ۔ بہٕ چھَس دَپان، اگر یِمن دارِ دروازٕ پھٕٹرٲیِتھ، تَبرِ سۭتۍ، گیٖنٛتہِ سۭتۍ، رٔمبیو سۭتۍ، شرٛاکہِ کیٛاہ اوس یِمن کَرُن، یوٗتاہ نہٕ یِمن اِنسان اوس مارُن۔ بہٕ ہسا چھَس، مےٚ چھُ باسان، بہٕ چھَس خطراتَس منٛز، میٛٲنۍ زِندگی چھِ خطراتَس، بہٕ چھَس راتَس تھاوان شاندَس تَل تَبَر، بہٕ چھَس دَپان، مےٚ ما یی کانٛہہ جماعت مارنہٕ۔ اس کھڑکی سے چور پہلے داخل ہو گیا، اس کے بعد آپ دیکھ سکتے ہیں، میں آپ کو دکھاؤں گا کہ یہ جو جالی ہے، یہ کس طریقے سے جالی کو توڑا، اور جالی کو توڑنے کے بعد مکان کے اندر داخل ہو گئے۔ بعد میں اندر بھی کافی زیادہ توڑ پھوڑ انہوں نے کی۔ دوسرے کمرے میں بھی آپ دیکھ سکتے ہیں کہ کس طریقے سے یہاں پہ بھی توڑ پھوڑ کی گئی۔ یہِ چھِ دوستو بڑٕ افسوسٕچ کتھ، ییٚمۍ یِمن یہِ ژوٗر کٔر، سُہ روزِ کینٛہہ ٹایمس خٲطرٕ خۄش، یعنی یِم پونٛسہٕ کرِ سُہ استعمال، تٔمِس آسہِ نہٕ دوستو وٕنکیٚنس کانٛہہ ٹینشنٕے، مگر ٲخِر کار پیٚیہِ تٔمِس تمیُک سزا بھُگتُن، یعنی قیامتٕکۍ دۄہ تٔمِس ہیٚیہِ خۄدا صٲب پیٖنتِس پیٖنتِس حساب۔ اڑٮ۪ن چھُ خۄدا صٲب یتھ یہِ دُنیاہس منٛز اتھ ژٔنٛڈ کڑان، یعنی کٲنٛسہِ آسان گرِ شُر، پتہٕ چھِ امیُک انجام تٔمۍ سٕنٛدٮ۪ن بچن پٮ۪وان بھُگتُن۔ تِہنٛز غلطی چھِنہٕ آسان کِہیٖنۍ، مٲلۍ کٔر غلطی، پتہٕ چھِ شُرِس پٮ۪وان بھُگتُن۔ اگر یہِ کانٛہہ لڑکہٕ آسہِ یُس نشہٕ وغیرہ آسہِ کران، تٔمِس چھِ پتہٕ گرِکٮ۪ن پٮ۪وان بھُگتُن، پتہٕ چھِ تٔمِس گرِ گژھان موج بٮ۪مار یا مول، مگر تِمن بِچارٮ۪ن چھِنہٕ آسان پَے کینٛہہ، ٲخِر یہِ کَمیُک سزا چھِ مےٚ پٮ۪وان بھُگتُن۔ زٕہٕنۍ گژھِ نہٕ بیٚکہِ سٕنٛز اکھ رۄپَے کھیٚنۍ۔ اگر اَسہِ دوستو مٔزوٗری پیٚیہِ کرٕنۍ، یعنی دۄہس پیٚیہِ مٔزوٗرۍ گژھُن، مٔزوٗری چھِ بہتر، مگر زٕہٕنۍ گژھِ نہٕ کانٛہہ تیُتھ قدم تُلُن، ییٚمہِ سۭتۍ اَسہِ دُنیاہَس منٛز پیٚیہِ شرمنٛدٕ گژھُن، بیٚیہِ پتہٕ آخرتَس منٛز تہِ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔